یِمن چھا کٲنٛسہِ أکِس شوق؟ نتہٕ مۄکلو آمن تہٕ گامن مرژٕوانٛگن بیول ؤیِتھ۔ پتہٕ ییٚلہِ نہٕ پگاہ مرژٕوانٛگن ٹھلٕے چھکھ آسان، پتہٕ چھِ سٲنۍ نۄش آسان درٛابڑ دِوان۔ ادٕ اتہِ نَے چھَنہٕ مرژٕوانٛگن ٹھلٕے، بہٕ کتہِ کرٕ؟ بہٕ کتہِ انہٕ؟ مےٚ نَے چھِنہٕ پونٛسہٕ تہِ مٔلۍ اننس سُمبتھ۔ اگر آزٕ دپہوکھ مرژٕوانٛگن ٹھٔجہِ وان کٔرۍتو، نہ، تتھ چھُنہٕ بوزنٕے یورُک۔ اسے آیہِ نۄش، یہِ چھِ کامہِ ژھٮ۪پل، یہِ چھا کام ژھٮ۪پہٕ دِوان؟ کُجا، أسۍ تہِ آسہٕ اَکہِ وقتہٕ نۄشہِ۔ أسۍ ٲسۍ کران بٕربتنہِ ہِنٛدۍ پٲٹھۍ کٲم۔ أزچہِ نۄشہِ چھےٚ کران کٲم، یِم نَے سٕژنہِ چھِ پانہٕ تاران۔ بلاے دِس، اگر نہٕ وۄنۍ بہٕ پانہٕ کرٕ ہورٕ یورٕ، ہۄتھ چیٖزس تھپھ، یتھ چیٖزس، اسہِ نَے اَندِ کٲمٕے۔ ہتے بہٕ ہے گژھے بازر تانٮ۪تھ۔ مےٚ ہے دوٚپ، یِم کھٔزٕر چھِ مۄکلیمٕتۍ، بیٚیہِ چھُ سلات ولات سورُے کینٛہہ مۄکلیومُت۔ بہٕ ہے گژھے بازر تانٮ۪تھ، بہٕ ہے اَنَے یِمَے چیٖز، بیٚیہِ اَنَے بہٕ اورَے کۄکَر پوٗت اَکھ ہَتہِ۔ کۄکَر پوٗتاہ ہے گوٚژھ آسُن سحرَس اِفتِیارَس، اَتے چھُ لَگان بَتہٕ پھٔلِس مَزٕ، ییٚلہِ دۄہَس روزدار چھِ آسان۔ گۄڈٕ چھا اورٕ کم تاپھ، یُتھ تاپھ اوس آسان لگہِ نہٕ برابر اپریل اینڈنگ پٮ۪ٹھ۔ ادٕ وُنہِ ژاو نہٕ مارٕچ تہِ کِہیٖنۍ۔ یہِ گوٚو فرؤریَسٕے منٛز حال۔ جوٗن جُلیَس کیٛاہ آسہِ اَمہِ تَل؟ مےٚ باسان یِہُس یِمو أسۍ بٕزنہٕ اَمہِ تاپہٕ سۭتۍ، سیوٚن نہٕ یِمو یِہُس۔ یِہُس کَری خطرناک تاپھ۔ پٮ۪وان تہِ چھُنہٕ اَکھتُے کِہیٖنۍ۔ وۄنۍ اگر پیٚیہِ ہا تھوڑا وَسہِ ہا تۭر ہِش۔ نتہٕ چھُے کھسُن پگہٕے باغن دوا دِنہِ، کھاد ترٛاونہِ گُلشن۔ ہتو جمشید صٲبا، وۄنۍ تہِ کیٛاہ ہو کرو؟ رۄبنٕے اتھن منٛز چھُ سورُے تہِ کینٛہہ۔ تٔمِسٕے تانٮ۪تھ چھُ، ییٚلے ویٚسہِ، تیٚلے پیٚیہِ روٗد۔ ییٚلہِ نہٕ سُہ ویٚسہِ، أسۍ زن کرو خبر تہِ کینٛہہ۔ روٗد نا پیٚیہِ کینٛہہ۔ اہنہٕ، چھُکھ نا وٕچھان، کٔشیٖرِ منٛز چھِ نٮ۪صٕف زیادٕ بِہِتھ دُہٕلۍ کھَو۔ اَدٕ خاص کر یِم سٲنۍ ہمساے، کٕہٕنۍ تہِ نہ چھُ بیٚہوان یِمو منٛز روزدر۔ ییٚتہِ بہٕ ٲسٕس، ییٚتہِ بہٕ چھَس اَصلی، اہنہٕ، تَتہِ ٲسۍ سٲری بیٚہوان۔ یَنہٕ بہٕ یور آیَس، ییٚتہِ نہ چھُنہٕ مےٚ باسان کٕہٕنۍ بیٚہوان۔ تۄہہِ تہِ ہاو چھَو ٲسمٕژ حٲل دُہٕلۍ کھَو بیٚہنَس، وۄنۍ آیسو بٕے، وۄنۍ ووٚنوٕ مے روزدر بِہِو تہٕ اَدٕ بیٖٹھِو تُہۍ تہِ، نَتہٕ ٲسوٕ تۄہہِ تہِ حٲلٕے دُہٕلۍ کھَو بیٚہنَس۔ وَلہٕ وۄنۍ، یِمو چھِ سٲنی گۄناہ، اَمے نہ چھُ مےٚ پٮ۪وان کینٛہہ۔ زٔمیٖن او چھُ وٕنکٮ۪ن سیوٚد دَزان، دَزان او چھُ زٔمیٖن۔ ہتاے او ہاے، وَلَے وۄنۍ مےٚ ہے گوٚو گرمہٕ قہر ییٚتی تہٕ گاڑِ منٛزے یی اِنسان سیوٚنہٕ۔ بلاے دِس وَلَے بہٕ ہے گژھے وۄنۍ، وۄنۍ کیٛاہ کرو؟ پٮ۪ٹھٕ چھُ روزدر تہِ اِنسان، ٲس چھِ گٔمٕتۍ خۄشٕک، ٲس چھِ ہوٚکھمٕتۍ۔ بہٕ ہے نیرے تیٚلہِ تُلہِ بیٚہے تہٕ بہٕ ہے یِمے جلدی۔ بیٚیہِ اَنَے بہٕ یِمَن شُرٮ۪ن خٲطرٕ کینٛہہ سوٗجا ووٗجا نہ، بَناین نہٕ، پَتہٕ دِزٮ۪کھ پھیرِن رژھا بَنٲیِتھ تہٕ کھیٚیَن پھیرِن۔ یِمَن ہے ووت کالہِ پٮ۪ٹھ بِچارٮ۪ن وَنان، أسۍ کھٮ۪مہٕ ہا پھیرِن تہٕ أسۍ کھٮ۪مہٕ ہا پھیرِن۔ وَلَے بہٕ ہے گژھے، بہٕ ہے اَنَے یورٕ سوٗجا ووٗجا یِمَن، بیٚیہِ اَنَے بہٕ کھٔزٕر لِفافہٕ اَکھ زٕ تہٕ تُلِو تیٚلہِ بیٚہِو رۄبَس حوالہٕ، بہٕ ہے درٛاوسٕے۔ ژٕ وَن تہٕ مےٚ خۄدا رَچھ کَتھا اَکھ، سورُے یو گوٚو پوٚزُے۔ بہٕ ہاو چھَس خراب تہِ، تہِ ہاو چھَس بہٕ مٲنِتھ۔ مگر نو تُہۍ نَے چھُو کانٛہہ غورٕے کران۔ نو اَسہِ چھا فاقہٕ مَرُن؟ اگر نہٕ تۄہہِ بہٕ تہِ آسہو یَتھ گَرَس منٛز، نو مےٚ چھُنہٕ باسان ییٚتہِ آسہِ نہٕ کالچَن بَتہٕ تہِ رٔنِتھ۔ اہنہٕ، تۄہے لٲگوٕ قہرس۔ یُتھ ماہِ مُبارک چھُ کھالان چھُو زورٕ اِنسانس شٲستی۔ نتہٕ ووٚنوٕ تۄہہِ مےٚ 3 دۄہ برونٛٹھ، دوٚپمو، آمن تہٕ گامن مۄکلو مرژٕوانٛگن ٹھٔجوان ؤیِتھ۔ ادٕ سٲنۍ چھِنہٕ کران غورٕے۔ اوس دیُن اوترٕ رُہنس ژوٹ تہٕ کِہیٖنۍ نہٕ۔ گٔیَس بہٕ کوب کران کرنٕے تہٕ دیُتمَس کُنۍ زٔنی۔ وۄنۍ نو تُہۍ تہِ کٔرِو کینٛہہ۔ اہن، تۄہہِ چھو تھٲومٕژ مے بٕجہِ نظر۔ تۄہہِ وٕنۍ ساجہ کتھے، بہٕ ہاے چھُس دپان بنی کیٛاہ ژےٚ؟ ژٕ ہاے چھکھ وٕچھان کانٛہہ ہے؟ کانٛہہ اگر دٔریابس دی وۄٹھے، ژٕ گژھکھ برابر پتہٕ پتہٕ تہٕ دِیَکھ ژٕ تہِ وۄٹھ۔ ژٕ دپکھ تٔمۍ کھیوٚو تہٕ مےٚ روٗد کھٮ۪نٕے۔ وٕچھِتھ کیبِن ژےٚ یہِ سلیٖم نہ، مرژٕوانٛگن بیول وَوان، بس لٔج یہِ بامبر تہٕ چھامبر۔ خبر تُہۍ زَنہِ کیٛازِ چھُو کران مان وان أکِس سۭتۍ؟ ہُمِس چھُ آسان کینٛہہ کرنَے، ژٕ چھَکھ آسان درٛٲمٕژ پتہٕ کرنہِ۔ ژےٚ چھُے آسان کینٛہہ کرنَے، سٔلیٖم چھُ آسان پتہٕ دَوان تی کرنہِ۔ بہٕ چھُس دَپان، کیٛاہ بَنِوٕ تۄہہِ زَنان؟ کۭژاہ مان مان چھو تۄہہِ پانہٕ ؤنۍ؟ نو، اَتھ کیٛاہ مان مانَے چھُ؟ یہِ چھُ آز تہِ وَوُن تہٕ پگاہ تہِ۔ کیٛازِ چھَنہٕ کَتھَے؟ ژٕ چھُکھ نا وٕچھان تاپھ کیٛاہ چھُ؟ وۄتھٕ تہٕ وۄتھٕ، دۄہَے چھُکھ یِمَے نخرٕ کران، نَس گِلناوُتھ دۄہَے۔ زَنو چھُے ٹور پھل نکواڑیو کَنہِ۔ کَرَکھ کُلِس چھَتھ نا مےٚ دِژمٕژ۔ گیس مٮ۪نٹَل چھُے آسان زوتان زَن اَتھ کَلَس پٮ۪ٹھ۔ ژےٚ ژَلہِ ہنٛگہٕ تہٕ منٛگَے سٲری مَستہٕ وال نیٖرِتھ۔ نَے، ژےٚ چھُ یورٕ اِنسان وَنان سیوٚد نہ، ژٕ چھَکھ واتان اورٕ سۭتی نامَے اعمالَس پٮ۪ٹھ۔ اَہنہِ سیوٚدُے ووٚنُے، وُنہِ نَے کَتھَے۔ یہِ ہاے ٲسۍ تیٚلہِ مارٕچ اینڈِنٛگ مَرژٕوانٛگَن بیول وَوان۔ وۄنۍ وٕچھُکھ ژےٚ ہوٚتٮ۪ن سٔلیٖم وَوان تہٕ دورٮ۪مٕژ ٲسٕکھ ژٕ۔ مےٚ تہِ دوٚپ، ژٕ کوٚت چھَکھ گٔمٕژ؟ ژٕ نَے ٲسکھٕے ییٚتہِ۔ یہِ چھَکھ وارِ منٛز گٔمٕژ، تَتہِ آسٮ۪تھ وٕچھمُت نہ مَرژٕوانٛگَن بیول تِمو ووٚومُت تہٕ وۄنۍ آیَکھ نار چھَکان چھَکان۔ نہ مےٚ پَیی چھِ چٲنۍ، ژٕ ہاے چھَکھ بیٚیہِ زیادَے تَمبلان اَسہِ۔ خبر ژٕ کیٛازِ چھَکھ تَمبلان؟ نَتہٕ چھےٚ پَتہٕ روزان لَگہِ ہا کٲنٛسہِ کینٛہہ کَرنَے۔ سٲری ہے کَران، کانٛہہ کَران برونٛٹھ تہٕ کانٛہہ کَران پَتھ، مگر کَران چھِ سٲری۔ اَہَن، ژےٚ چھُتھا زانٛہہ مَرژٕوانٛگَن نہٕ کٔرۍمٕتی؟ کُنہِ ؤری ٲسٕکھ برونٛٹھ کَران، کُنہِ ؤری پَتھ تہٕ مگر کَران ٲسٕکھ۔ نٔے لَگہِ ہا ژےٚ لٲجِتھ مان مان کَرٕنۍ۔ سَمجھی چھُم نہٕ یِوان گوٚوُے کیٛاہ ژےٚ؟ ہتو ناو، أمۍ سو تارٕ بہٕ فِکرِ أمِس نۄشہِ۔ أمۍ سو چھُ زیادٕ بیٚہوال بنیومُت۔ یہِ ناو چھَنہٕ کُنہِ چیٖزَس اَتھٕ تہِ لاگان۔ سٕژنہِ تہِ ناو تارِ ہا یہِ پان۔ بِذٲتی یو چھِ مے غلطی۔ ییٚلہِ اَسہِ یہِ نۄش أنۍ نہ، اَصلی گوٚژھُے نۄشہِ دۄہے دُے لَگیو کٲم کَرناوٕنۍ۔ اَسہِ تھٲو یہِ ؤریَس أکِس بیٚہنٲیِتھ نہ۔ بَس، أمِس کہِ گٔے حالٕے۔ دَپان، وَلہٕ ساڑِ چھِ لٔگِتھ تہٕ دَزان چھِ دٔزِنۍ یِہوٚے۔ مگر أمِس ما چھُ پَتہ، اگر بہٕ وُہو کَڑَس کُنے لَگہِ نہٕ دِلہٕ پھٔٹۍ۔ اَہَن، مےٚ چھےٚ کَم کٲم، بَے سٲرٕے چھَس کَران پانَے۔ یہِ نَے چھُ لاگان کُنہِ چیٖزَس اَتھَے، تَو ترٛاو ژٕ مےٚ جاے۔ أمِس ہو تارٕ بہٕ روزدٲری منٛز فِکرِ، أمِس پَتہٕ زہرٮ۪تھ وَنٮ۪م نہٕ کِہیٖنۍ۔ ہاے ڈاکھ گوٚوا یِمن گاڑٮ۪ن تہِ، یِم چھا پتہٕ وقتس پٮ۪ٹھ سٹارٹ گژھان؟ انسانس ییٚلہِ ییٚلہِ مجبوٗری ٲس، تیٚلہِ تیٚلہِ کیٛازِ چھِنہٕ یِم گاڑِ تہِ سٹارٹ گژھان کینٛہہ؟ مےٚ باسان، یتھ چھُ مۄکلیومُت تیٖلٕے۔ کم خرچہٕ چھا یِمن گاڑٮ۪ن تہِ؟ ترٛٲیِو 10-10 ساسن تیٖل دۄہے دۄہے تفریٖقہ۔ بہٕ اوسُس دپان، زہرٮ۪تھ یِمن گاڑِ چھِ، تِمو کھیوٚو تہٕ اَسہِ روٗد کھٮ۪نَے، مگر مےٚ ما ٲس پتہ یَتھ چھُ یوٗتاہ خرچہٕ۔ اَتھَے ترٛایو مےٚ یَوَے 500 تیٖل۔ سمجھٕے چھُنہٕ مےٚ یِوان گوٚو کوٚتٮ۪تھ۔ وۄنۍ چھُ گژھُن دُکاندارَس نِش پایدٔلۍ، وۄنۍ چھُ اَنُن گۄڈٕ کینَس منٛز تیٖل۔ تفریٖقہ بیٚیہِ کیٛاہ؟ یہِ کَتہِ گژھِ نہٕ تَمہِ وَرٲے سٹارٹ؟ مےٚ باسان، ییٚتٮ۪ن دیٛاناوہوس تیٚلہِ دَکہٕ رَژھٕے، بٔلکہِ زَن دَکہٕ سٹارٹٕے گٔے۔ گۄڈٕ ییٚلہِ نہٕ یہِ سٹارٹ گٔے، بَلاے دِس۔ یہِ چھِ آسان یَتھ روزدٔری منٛز سختی، باقٕے نہٕ کِہیٖنۍ۔